پَتہٕ بہرحال گٔے اَسہِ تُل یِمَن پُلسہٕ والا یِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ برٛدر تہٕ اَسہِ ہسپتال منٛز ٲس گژھُن تہٕ آیڈٮ۪نٹِفاے کَرُن لاش۔ آ۔ تہٕ تِمو مگر کٔرمٕژ کٲم تہٕ یِمو اوس یہِ مورمُت اوسُکھ، یِمو اوسُکھ نیوٗمُت کھکھرِ۔ یہِ اوسُکھ یَلَے ترٛوومُت، مطلب پَلو وَلو بِلکُل نیکٕڈ۔ یَلَے مگر کہِ کیٛاہ وَنو بہٕ، یہِ چھُ گژھان مُشکِل وَنُن باے گاڈ۔ أمِس مگر اوس سٲرے پَلو کھوٗلمٕتۍ، أمِس ٲس زنٛگَن کٔرمٕژ تھپھ، یہِ اوسُکھ نیوٗمُت علی گام روڈ تَتہِ ہسپتالہٕ۔ ییٚتہِ پٮ۪ٹھ لگ بگ بوٗزِو تُہۍ، لین وَن اَکھ چھُنہ، ییٖژاہ دوٗر۔ کھکھرِ اوسُکھ نیوٗمُت یہِ تور، تَتہِ ترٛٲومٕژ لاش أمۍ سٕنٛز۔ एग्जाइल डायरी के एक और एपिसोड में आपका स्वागत है। मैं रोहित भट्ट। हमारे साथ शुभन जी आज बात करने के लिए हैं और बहुत ही दर्दनाक सिचुएशन इनके साथ हुई है उस समय एग्जाइल के टाइम पे, जो फेज था 1990 का दशक का। أسۍ کرو کٲشِر پٲٹھۍ کَتھ۔ اہن حظ، آ، کٲشِر پٲٹھۍ، آ۔ تہٕ تُہۍ ؤنۍ تو مےٚ، کٔشیٖرِ کَتہِ ٲسِو تُہۍ روزان؟ أسۍ پَران روزان تُلمُل۔ تُلمُل۔ ڈِسٹرکٹ گاندربل، آ۔ تہٕ مگر تۄہہِ چھُو ییٖتیٛاہ قٕسمت وٲلۍ کہِ ماتا ہٕنٛدٮ۪ن ماتا ہٕنٛدِ دربارَس منٛز، آ، دربارَس منٛز، چرنَس منٛز، آ۔ چرنَن منٛز چھِو روزان۔ تہٕ تُہۍ ؤنۍ تو اَسہِ، کٔشیٖرِ، گۄڈٕنٮ۪تھ کَرو أسۍ کَتھ، یُس زَن تۄہہِ سُہ ماحول اوس، ییٚمہِ وِزِ تۄہہِ کٔشیٖرِ ٲسِو، خۄش خۄشحالی ٲس۔ آ، مگر، آ۔ کیٛاہ اوس تَمہِ وِزِ ماحول، کیُتھ اوس آسان؟ تہٕ برونٛہہ اوس ماحول ٹھیٖک۔ اچھا۔ مےٚ ٲسۍ یار ٲسۍ، باقٕے ٲسۍ، یِم ٲسۍ گژھان گرٕ وارٕ اوٗرۍ ٹھیٖک پٲٹھۍ۔ اچھا۔ پَتہٕ ییٚلہِ وۄنۍ گٔے یہِ ہسا یہِ ؤری 90س منٛز مَرٕگ کٔرٕکھ کٲم تہٕ مےٚ اوس برٛدر لۄکُٹ، ینگر برٛدر۔ اچھا۔ تہٕ سُہ مَرٕگ کٔرٕکھ صُبرِ سٔروِس، صُبرِ ہسپتالہٕ۔ بیٚیہِ اوس تَتہِ أمِس سۭتۍ بیٛاکھ یہِ اننت ناگُک رٕژر لال۔ تہٕ أمِس مَرٕگ اوس بٔرٕتھ ڈے، میٲنِس برٛدرَس۔ یہِ مَرٕگ گوٚو تہٕ أمۍ نیوٗ لنٛچ ونٛچ سۭتۍ، یہِ مَرٕگ گوٚو ڈیوٹی۔ یہِ اوس لِفٹ آپریٹر۔ تہٕ یہِ ہسا یہِ مہراہ مور، یہِ ہسپتال گوٚو تہٕ یہِ اوٚن بَتہٕ وَتہٕ نیوٗ سۭتۍ تہٕ یہِ مہراہ مور یِمو اَتہِ ہسپتالہٕ۔ ہسپتال منٛز؟ ہسپتالہٕ منٛزٕے مورُکھ یہِ دۄنوَے، دۄنوَے۔ رٕژر لال اننت ناگُک تہٕ بیٚیہِ میون برٛدر سُریندر رینا۔ یہِ کَمر تہٕ فوٹو، بہٕ ہاوٕ فوٹو تٔمۍ سُنٛد۔ تہٕ یہِ مہراہ مورُکھ یہِ ہسا یہِ تَتہِ ہسپتالہٕ۔ أسۍ پَتہٕ گرے بِہِتھ تہٕ صُبحَس مہراہ گٔے کٲم، اَسہِ مہراہ آیہِ آرمی وٲلۍ۔ کھیٖر بھوٲنی پٮ۪ٹھ آرمی تَتہِ ڈیوٹی آسان، تِم مہراہ آیہِ سون گرٕ۔ دوٚپُن، ہے، آپ کا بھائی یہ ہسپتال میں سروس کرتے ہیں؟ ہاں، ہسپتال میں۔ تو آپ ایک کام کرو، تِمن اوس کرفیو۔ کرفیو مہراہ اوس تہٕ پَتہٕ مہراہ گٔے اَسہِ تُل یِمَن پُلسہٕ والا یِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ برٛدر تہٕ اَسہِ ہسپتال منٛز ٲس گژھُن تہٕ آیڈٮ۪نٹِفاے کَرُن لاش۔ آ۔ تہٕ تِمو مگر کٔرمٕژ کٲم تہٕ یِمو اوس یہِ مورمُت اوسُکھ، یِمو اوسُکھ نیوٗمُت کھکھرِ۔ یہِ اوسُکھ یَلَے ترٛوومُت، مطلب پَلو وَلو بِلکُل نیکٕڈ۔ یَلَے مگر کہِ کیٛاہ وَنو بہٕ، یہِ چھُ گژھان مُشکِل وَنُن باے گاڈ۔ أمِس مگر اوس سٲرے پَلو کھوٗلمٕتۍ، أمِس ٲس زنٛگَن کٔرمٕژ تھپھ، یہِ اوسُکھ نیوٗمُت علی گام روڈ تَتہِ ہسپتالہٕ۔ ییٚتہِ پٮ۪ٹھ لگ بگ بوٗزِو تُہۍ، لین وَن اَکھ چھُنہ، ییٖژاہ دوٗر۔ کھکھرِ اوسُکھ نیوٗمُت یہِ تور، تَتہِ ترٛٲومٕژ لاش أمۍ سٕنٛز۔ پَتہٕ اوس نیوٗمُت یہِ تَتہِ تِمو ہسپتال یور، یہِ ہسپتال، صوبرِ ہسپتال۔ گٔے مہراہ تور تہٕ یہِ اوس ننٛگَے تَتہِ۔ پَتہٕ مہراہ گٔے مےٚ برٛدر وۄنۍ بیٛاکھ سۭتۍ، یہِ ہسا یہِ کوٚر اَسہِ یہِ گٲڑۍ۔ تہٕ یہِ ہسا یہِ کوٚر پَتہٕ اوٚن تَتہِ سُہ پَلو وَلو، سفید پَلو وو یہِ تہٕ ترٛووُس مگر پَتہٕ نٲلۍ تہٕ اوٚن گَرٕ۔ گَرٕ مہراہ کوٚر تہٕ پَتہٕ مہراہ گٔے سٲری تَتہِ جمع ومع ہُہ یہِ تہٕ پَتہٕ مہراہ یہِ نیوٗ اور، کوٚرُکھ مہراہ سَنسکار پَنسکار۔ تہٕ تَمہِ پَتہٕ شامَس مہراہ آیہِ بیٚیہِ تہٕ لَگٲوٕکھ کَنہِ۔ ییٚتہِ نیٖرِو۔ تَمہِ پَتہٕ بیٚیہِ؟ بیٚیہِ۔ ییٚتہِ نیٖرِو سا، یہِ ہسا یہِ، تُہُنٛد ییٚتہِ چھُنہٕ ٹھیٖک کِہیٖنۍ، ہُہ یہِ تہٕ۔ پَتہٕ مہراہ کٔر کٲم تہٕ تُل أمِس أدرَس دوٚیمہِ دۄہ، أدرَس ترٛٲے شٲدۍ پوٗر، تَتہِ اوس شٲدۍ پوٗر۔ شٲدۍ پوٗر، آ، شٲدۍ پوٗر۔ ترٛٲے مہراہ تَتہِ۔ شامَس مہراہ کوٚر مےٚ زار پَتہٕ تٔمِس مُسلمان، سُہ اوس ٹرٛک چلاوان، بیٚیہِ میون بوٚڑ برٛدر۔ تہٕ تٔمِس مہراہ گوٚو بِچٲرِس، سُہ اوس ٹیٖچر۔ تٔمِس مہراہ گوٚو وومُت بِچٲرِس، تٔمِس مہراہ گوٚو ہارٹَس پرٛابلِم۔ اَسہِ مہراہ اوس تھوڑا زٔمیٖن، سُہ مہراہ کُن۔ سُہ مہراہ لوٚگ بٔڑِس برٛدرَس اَسہِ۔ اچھا۔ تہِ کٔرِتھ تہِ بچاو نہٕ کِہیٖنۍ۔ تہٕ کٔر مہراہ ٹرٛک تہٕ آے مہراہ کال کالَے ژٔلِتھ۔ گٔے گیٖتا بھون۔ گیٖتا بھون مہراہ گٔے تہٕ شامَس وٲتۍ، بیٖٹھۍ اَتہِ راتَس تہٕ دوٚیمہِ دۄہ گٔے، کٔر رجسٹریشن پجسٹریشن۔ پَتہٕ مہراہ گٔے مِشرِ والا کمپَس۔ ٲسۍ مےٚ تٔتی بِہِتھ مِشرِ والا۔ اچھا، تَمہِ پَتہٕ روٗد کنٹِنیو مِشرِ والا۔ پَتہٕ مہراہ تٔتھۍ منٛز گٔے مےٚ یہِ ہسا یہِ 92س منٛز یہِ سٔروِس۔ برٛدر سۭتۍ اَٹیچ۔ اچھا۔ ڈِسٹرکٹ اُدھمپوٗر۔ اچھا، اچھا۔ مےٚ اوس پَتہٕ سٔروِس کران تٔتی۔ پَتہٕ سٔروِس کران۔ تہٕ تُہۍ ؤنۍ تو مےٚ اَکھ کَتھ، وٕنکیٚن تہِ چھُ یہِ، تھوڑا سا چھُ ایٹماسفیئر تیُتھ بَنان کہِ واپسی ہُنٛد۔ تہٕ تۄہہِ کیٛاہ چھُو باسان؟ نہ، واپسی تَرٕ ہا، مگر اَکھ چیٖز چھُ سا، بہٕ وَنو تۄہہِ اَکھ چیٖز۔ تہٕ ٹھیٖک، أسۍ تَرو پَنٕنۍ یہِ ہسا یہِ، مازَس واتان چھُ تَران ٹھیٖک۔ مگر یِم بَچہٕ سٲنۍ چھِ، یِم کیٛاہ، یِمَن چھَنہٕ پَیی کٔشیٖر کیٛاہ چھِ۔ مگر لاگان تِمَن نوکری، تہٕ تَتہِ تہِ چھُ خطرَے۔ تِم کِتھ پٲٹھۍ گژھن تور، ڈیوٹی کِتھ پٲٹھۍ گژھن تور تِم؟ تِم مطلب سونٛچان وۄنۍ گژھٕ ہا تہٕ صحیح، مگر تِم کیٛاہ کَران؟ تِم کِتھ پٲٹھۍ گژھن تور؟ بِلکُل، بِلکُل۔ تُہۍ ؤنِو۔ تہٕ یُس وٕنکیٚن کرنٹ سچویشن ییٚتہِ جگتی منٛز چھِ، کوارٹرن ہٕنٛز حالت چھِ خراب۔ أکیٛاہ، ہومُت تۄہہِ چھُ، بِلکُل، پانہٕ پروٗف۔ ییٚتہِ مَرا آیہِ، تَمہِ برونٛہہ تہِ آیہِ یور، مثلاً یہِ، ییٚمہِ دۄہ چھِ برسات اوس۔ تَمہِ برونٛہہ تہِ آیہِ، وٕچھُکھ ییٚتہِ تُلُکھ فوٹو ووٹو، نہ ٹھیٖک کریں گے، وہ کریں گے، ہسا کِہیٖنۍ۔ پَتہٕ مَرا آیہِ اوترٕ بیٚیہِ، 50س منٛز، ییٚلہِ برسات اوس۔ آیہِ مےٚ تُل فوٹو، مےٚ چھُ فوٹو تہِ موٗجوٗدٕے۔ تہٕ ما بَٹہٕ وَٹہٕ یور کہِ یِمَن تہِ چھِ پَے چھِ۔ ییٚتہِ تُلُکھ فوٹو، ییٚتہِ تُلُکھ فوٹو، ییٚتہِ تُلُکھ فوٹو، دَپان، أسۍ کَرو ٹھیٖک، سُہ کِہیٖنۍ۔ ییٚکیٛاہ دِیِو نظر حال کیٛاہ چھُ۔ اَسہِ چھُ سورُے چھت پھُٹیومُت۔ بالکل، یہاں پہ جو حالات ہیں بہت خراب ہیں کوارٹرز کی، یِم زَن کوارٹرز چھِ تِم چھِنہٕ ٹھیٖک کینٛہہ۔ تہٕ اَسہِ ووٚن بار بار کہِ یُس زَن 86 کرور رُپیٖز آیہِ سینکشن کرنہٕ ییٚمہِ کامہِ خٲطرٕ، تَتھ اوس سروے چلان، سُہ سروے تہِ گوٚو پوٗرٕ، کیٛازِکہِ ریسپیکٹڈ ریلیف کمشنرس سۭتۍ گٔے اَسہِ کَتھ تہِ، تِمو ووٚن، دوٚپُکھ کہِ سروے گوٚو کمپلیٖٹ، وۄنۍ چھُ پاسِبلٹی کہِ بَڑٕ جلدی گژھِ اَتھ کٲم سٹارٹ۔ مگر سارنٕے ہٕنٛز رِکویسٹ چھِ کہِ یِم زَن واقعی منٛز یِمَن زَن بُرٕ حالت چھِ، تِمَن یِن گۄڈٕنٮ۪تھ کرنہٕ خٲطرٕ، کیٛازِکہِ یہِ کٲم گژھِ سارنٕے اِکوَٹَے لَگٕنۍ۔ اَتھ گژھِ نہٕ یہِ گژھُن کینٛہہ کہِ یہِ گژھِ فیز وایز گژھُن، گۄڈٕنٮ۪تھ ؤریَس کرن کینٛہہ گرن، باقٕے کرن 2 ؤری، مگر توٚتام گژھِ تِمن زیادٕ حالت خراب۔ اس لیے گژھِ اَتھ یُتھ کینٛہہ پلان بَنُن کہِ یہِ گژھِ سارنٕے سایملٹینیسلی کٲم وۄتھٕنۍ تہٕ سارنٕے گرن گژھُن کٲم سٹارٹ۔ تہٕ مےٚ چھُ باسان کہِ یِم ایپِسوڈ وٕچھان وٕچھان آسیو تۄہہِ اکھ کَتھ ضروٗر رِیَلایز گٔمٕژ کہِ کشمیٖری پنڈت چھُنہٕ وٕنہِ سیٹل گوٚمُت کینٛہہ۔ یُس تۄہہِ اکھ دھارنا چھِ بَنان کہِ بَٹہٕ گوٚو سیٹل، بَٹَس چھُنہٕ وۄنۍ کِہیٖنۍ ضوٚرَتھ، تہٕ سۄ آسیو تۄہہِ وۄنۍ پانَے پَتہ لٔجمٕژ۔ ویڈیو جرنلسٹ کاماکش ڈوگرا سۭتۍ بہٕ روہت بٹ، وٕچھان روٗزِو وِتَس ہیرالڈ۔ بیٚیہِ میلو أکِس نٔوِس ایپِسوڈَس منٛز۔